حضرت عائشہ رضی اللہ تعالیٰ عنہَن فرموو، نبی کریم صلی اللہ علیہ وسلم سُنٛد سُنت چھُ یہِ، طریٖقہٕ چھُ یہِ، تِم ٲسۍ یِوان مغرب نماز پٔرِتھ، اَمہِ پتہٕ ٲسۍ وٕچھان گرس منٛز اگر کھٮ۪ن چٮ۪ن خٲطرٕ کینٛہہ انتظام اوس آسان تہٕ کران ٲسۍ تناوُل۔ اوس نہٕ آسان، کھٔزرس تہٕ آبس پٮ۪ٹھ ٲسۍ بس کران، زندگی گُزاران، مسجد ٲسۍ گژھان کھۄفتن پرنہٕ خٲطرٕ، کھۄفتن بعد ٲسۍ آرام جلدی تراوان، منع چھُ کوٚرمُت، کھۄفتن پتہٕ گژھِ نہٕ فضوٗل بِہُن۔ أسۍ زن بیٚہمو 1-1 بجہِ تام۔ فضوٗل موبایل چلاوُن۔ وُنۍ ٲسۍ أسۍ کتھ کران کہِ یہِ چھُ وُنکیٚس تیُتھ نشہٕ، أکِس انسانس چھُ باسان کہِ اگر نہٕ أمِس 2 منٹن آسہِ، أمِس چھُ باسان جسمُک اکھ انگ چھُیی نہٕ مےٚ، جسمُک اکھ حصہٕ چھُیی نہٕ مےٚ۔ منع کوٚر رسول اکرم صلی اللہ علیہ وسلمو فضوٗل کتھٕ کرنہِ نمازِ عشاء پتہٕ۔ ہاں، اگر وۄنۍ دینی مجلس آسہِ، مطالعہ آسہِ، ہیٚچھُن آسہِ، ہیٚچھناوُن آسہِ، تتھ تہِ چھُ ثبوت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ سُہ حدیث مبارک ییٚلہِ آرام تروو کھۄفتن پٔرِتھ حضرت رسول رحمت، یکدم آو جبریل امین علیہ الصلوۃ والسلام، یا خوابس اندر آیہِ ہاونہٕ کینٛہہ فتنہٕ۔ فرمووُکھ، کُس کرِ یِمن گرٕ واجنٮ۪ن، یِمن گرٕ والٮ۪ن ہُشار؟ أکسٕے گرس منٛز کٔرِہُکھ جمع۔ غالباً ٲسۍ اتھ منٛز اُم سلمہ رضی اللہ تعالیٰ عنہا ٲس امہِ دۄہ وٲرۍ۔ اُم سلمہ ہس فرمووُکھ یِمن سارنٕے ازواج مطہراتن ون، أکسٕے گرس منٛز گٔژھِو جمع۔ کھۄفتن پٔرِتھ کوٚر واز محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، مےٚ وُچھ واریاہ فتنہٕ، تتھ منٛز ووٚنُن خواتینن ہُنٛد فتنہٕ۔ اور ییٚمہِ ساتہٕ نبی کریم صلی اللہ علیہ وسلمس متعلق عائشہ چھِ فرماوان، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ چھِ تِم کران، یِمو دوٚپ، کتہِ محمد رسول اللہ صلی اللہ علیہ وسلم تہٕ کتہِ أسۍ؟ أسۍ کتہِ واتو تتھ مقامس؟ واتہِ تہِ کتہِ؟ یِمن اللہ تعالیٰ ہن فرمو والضحى، یِمن اللہ تعالیٰ ہن فرمو یا ایھا المزمل، یِمن اللہ تعالیٰ ہن فرمو یا ایھا المدثر۔ ییٚلہِ تہِ قرآن مجیدس أسۍ وٕچھو، کٲنٛسہِ تہِ پیغمبرس ییٚلہِ آلو کوٚر اللہ تعالیٰ ہن، یا زکریا، یا آدم، یا یحییٰ، یا ابراہیم، مگر ییٚلہِ وٲرۍ وٲژ حضرت رسول رحمت، یا محمد گوٚو نہٕ کُنہِ جایہِ آلو۔ تتہِ آو وننہٕ القابو سۭتۍ، لقبو سۭتۍ، اے کمل وٕڑن والہِ، یا ایھا النبی، یا ایھا الرسول۔ یِتھی لقب دِتۍ اللہ تعالیٰ ہن رسول رحمت صلی اللہ علیہ وسلم۔ یِمو دوٚپ، أسۍ کتہِ واتو اتھ مقامس؟ أسۍ کِتھ پٲٹھۍ گژھو ہمساے قیامتُک دۄہ محمد رسول اللہ صلی اللہ علیہ وسلم؟ اور فرماوان، اکھ شخص یِمو منٛز، بہٕ شۄنٛگٕے نہٕ أزکہِ پٮ۪ٹھ، زٕہٕنۍ ترٛاو نہٕ بہٕ آرام۔ نیت ٲس یہِ کہِ بہٕ کرٕ راتس اللہ تعالیٰ سٕنٛز عبادت۔ بیٛاکھ شخص ووٚتھ، دوٚپُن، ہمیشہِ تھاوٕ بہٕ روزٕ، اکھ دۄہ تہِ ترٛاوٕ نہٕ۔ بیٛاکھ شخص ووٚتھ، دوٚپُن کہِ بہٕ کرٕ نہٕ نکاحٕے۔ اگر بہٕ نکاح کرٕ، یُس ٹایم بہٕ پننہِ گرٕ واجنہِ سۭتۍ دِمہٕ، پننٮ۪ن بچن سۭتۍ گُزارٕ پگاہ، سُہ ٹایم گُزارٕ بہٕ اللہ تعالیٰ سٕنٛدِس عبادتس اندر۔ گوٚو نیت ٲس درست، نیت ٲس صحیح۔ اوے موٗجوٗب چھُ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز صحیح نیت چھنہٕ عملہِ صحیح بناوان۔ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز رٕژ نیت چھنہٕ پرٛٮ۪تھ کُنہِ کامہِ رُت بناوان کینٛہہ، یوٚتتھ تام نہٕ تتھ ثبوت آسہِ از قرآن، از حدیث رسول صلی اللہ علیہ وسلم۔